ترٛٮ۪ن نفرن دِژٕکھ کٲم، ترٛےٚ نفر أنِکھ کامہِ۔ کالہٕ گٔے أسۍ وننہِ یِمن 4 بجہِ، صُبحن ییٖزیو کامہِ۔ کیٛاہ؟ أکِس نفرس ووٚن، ژٕ ییٖزِ، اَسہِ چھِ یِرِ مال رُوٕنۍ۔ تٔمۍ دوٚپ، اَدٕ کیٛاہ، کینٛہہ پرواے چھُنہٕ، بہٕ یِمہٕ، کَرُن کیٛاہ چھُ؟ تٔمِس دوٚپ، ژٕ ییٖزِ، ژےٚ چھِی کھۄڈ کھنٕنۍ، یِرِ مال رُونہٕ خٲطرٕ چھُے ژےٚ کھۄڈ کھنٕنۍ۔ تٔمۍ دوٚپ، اَدٕ کیٛاہ، کینٛہہ پرواے چھُنہٕ، بہٕ یِمہٕ۔ بیٚیِس أکِس نفرس ووٚن، ژےٚ چھُے یُن، یِرِ مال چھُ رُوٕنۍ، مگر ژےٚ چھے مال ترٛاوٕنۍ تَتھ کھۄڈَس منٛز۔ تٔمۍ دوٚپ، اَدٕ کینٛہہ مسلہٕ چھُ، بہٕ یِمہٕ۔ ترٛیٚیمِس أکِس ووٚن، ژےٚ تہِ چھُے یُن یِرِ مال رُونہِ، مگر ژےٚ چھے کَرٕنۍ کٲم، ییٚلہِ یِم زٕ ہُہ کھَنہِ کھۄڈ، یہِ ترٛایہِ اَتھ منٛز یِرِ مال، ژےٚ چھے پَتہٕ تَتھ کَنہِ ہنا ڈَکھ دِنۍ، میٚژ یۄس ہُمۍ کھَنہِ آسہِ، سۄ چھے واپَس ترٛاوٕنۍ، تہٕ اَتھ چھُے ژےٚ دیُن تھوڑا دَباو وَباو۔ ترٛےٚ کامہِ چھِ آسان کُلۍ رُونَس منٛز، کھۄڈ کھَنُن، کُل ترٛاوُن اَتھ منٛز، تہٕ پَتہٕ اَتھ میٚژ ترٛاوٕنۍ واپَس، یۄس اَمہِ منٛز درٛاے۔ دَپان ییٚلہِ بیٚیہِ دۄہ وۄنۍ کامہِ ہٕنٛز وقت ییٚلہِ ووت، اَتہِ آیہِ زٕ نفر۔ اکھ چھُ کھنان کھۄڈ، بیٛاکھ چھُ یِہوے کھۄڈ پُران واپس۔ اَتٮ۪ن اوس بیٛاکھ نفر اَپٲرۍ پَکان، أمۍ دوٚپ، "یِم کیٛاہ پاگلٲزی کران یہِ؟" أمۍ دوٚپ، "ہتو، تۄہہِ چھو ہٮ۪کتھ گٔمٕژ زیادٕ، اگر تۄہہِ یِم کھۄڈ پُرنی چھِو، کھنان کیٛازِ چھِو؟" اکھ ووٚتھُس، دوٚپنَس، "اَسہِ چھِ یہِ کٲم، کالہٕ آیو سُہ اَسہِ وَننہِ، دوٚپُن، ہے، یِرِ مال چھُ رُوُن، تہٕ مےٚ چھِ تھٲومٕژ تٔمۍ ذِمہٕ وٲری کھۄڈ کھننٕچ، ییٚمِس چھَنہٕ تھٲومٕژ ذِمہٕ وٲری اَتھ یہِ میٚژ ترٛاونٕچ۔" دوٚپنَس، "تِمن کیٛاہ گوٚو کھۄڈ کھنٕنۍ تہٕ پُرٕنۍ؟" دوٚپنَس، "نہ، بیٛاکھ تہِ اوس، تٔمِس ٲسٕکھ تھٲومٕژ ذِمہٕ وٲری مال رُونٕچ۔" دوٚپنَس، "اَدٕ سُہ کَتہِ چھُ؟" دوٚپنَس، "سُہ ییٚلہِ نہٕ آوُے، اَسہِ دوٚپ أسۍ تھاوو پَنٕنۍ کامہِ ہن مۄکلٲوِتھ، سُہ ییٚلہِ یی تہٕ تیٚلہِ۔" اِنسان چھُ دَپان، نہ، اَمیُک مطلب کیٛاہ گوٚو؟ یِم پَتھر چھِ ییٚتٮ۪ن بِہِتھ، یِم درس گٔے شُرۍ، یِم چھِ یِرِ مال، چھُ بیول۔ تہٕ یُس سُہ کھۄڈ کھنن وول چھُ نا، سُہ کھۄڈ کھنن وول چھُ یہِ اُستاد۔ یہِ چھُ یِوان، یہِ چھُ بیل ویُک آسان۔ أمِس چھُ آسان بیل پنُن ہُہ بیل ٹھیلہٕ سۭتۍ۔ یہِ چھُ یِوان تہٕ ژھٕنان چھُ ؤیِتھ کلاسس منٛز۔ یِتھ پٲٹھۍ أسۍ برونٛٹھ ٲسۍ، ییٚلہِ أسۍ لۄکٕٹۍ ٲسۍ، پتہٕ ٲسۍ أسۍ یِم گرِکۍ ونان کالچن دٔلیٖل۔ پتہٕ ٲسۍ أسۍ دپان یِمن نانٮ۪ن، بٕڈببن، تِم چیٖز تہِ نی نا وۄنۍ موبایلن، أزکِس شُرِس کتہِ یی دٔلیٖل بوزنس فرصت؟ برونٛٹھ ٲس نہٕ نِندٕر پٮ۪ونٕے شُرِس توٚتام، یوٚتام أمِس نٲنۍ یا بٕڈبب کالچن وَنہِ ہا بِسترس منٛز دٔلیٖل۔ پتہٕ ٲس أمِس سۄ شالہٕ سٕنٛز دٔلیٖل وَنان، کاوٕ سٕنٛز دٔلیٖل۔ پتہٕ ٲس أمِس سۄ اکھ پرٛٮ۪ژھ اکھ پرٛژھان، دپان ٲسٕس، "بہٕ ترٛاوے ژےٚ پرٛٮ۪ژھ، وٕچھو ژےٚ نیرِ یا۔" دپان ٲسٕس، "کرٛہنِس زٔمیٖنس چھُ سفید بیول، وَوَن وول چھُ گٮ۪وَن وول۔" وَن سا، یہِ کیٛاہ گوٚو؟ یہِ اوسُس دپان، سُہ گوٚو ماسٹر۔ مطلب، کرٛہِنۍ زٔمیٖن چھُ أمِس بلیک بورڈ آسان۔ سفید چاک سۭتۍ چھُ آسان اَتھ سفید بیول، کرٛہنِس زٔمیٖنَس چھُ سفید بیول۔ وَوَن وول چھُ گٮ۪وَن وول، یعنی یُس یہِ پَرناوان چھُ یہِ اُستاد، یہِ چھُ گٮ۪وَن وول مُجرا۔ یہِ کیٛاہ چھُ کَران؟ تٔمۍ چھُ بیول چھَکان۔ اَمہِ منٛز چھُ مۄٹھا سیٚدان اَتھ یینَس منٛز، باقٕے ہَن چھِ سیٚدان تھٔجوانَس منٛز۔ یَتھ تھٔجوانَس پٔٹ چھِ آسان دِژمٕژ، لیول چھِ آسان کٔرمٕژ، سموٗتھ چھُ آسان بَنومُت۔ پَتہٕ کیٛاہ چھِ گژھان کٲم؟ ییٚلہِ یہِ تھٔجوان کھَسان چھُ، ییٚلہِ أسۍ یہِ تھل کَرنہِ گژھان چھِ، أسۍ چھِ وٕچھان ییٚتٮ۪ن اَتھ ینُت چھُنہ آسان، ینتِس نِش چھُنہٕ آسان اَتھ کِہیٖنۍ کھوٚتمُت، ینتِس نِش چھِ آسان اَتھ یِہوٚے آرک ہِش بَنیمٕژ۔ آرک چھِنہ دِوان أسۍ گرِ، اَتھ چھِ آسان أڑرَس پٮ۪ٹھ خٲلی۔ کیٛازِ؟ کنٹِنیوٗسلی چھُ آسان آبُک بہاو اَتٮ۪ن، یہِ چھُ نِوان اَتھ بیلِس پانَس سۭتۍ وُڑٲیِتھ۔ یہِ چھُ اَتھ بیلِس ڈالان اَتٮ۪ن۔ اَنٛدَس پٮ۪ٹھ چھُنہٕ اَتھ آبُک بہاو آسان کینٛہہ، توٚت چھُ واتان سوٚت سوٚت آب۔ پَتہٕ چھُ یہِ گرٛوٗس کران کٲم، چھُ اَتھ لۄکچہِ لۄکچہِ کٕچہِ تھاوان ٹھُکِتھ اَتٮ۪ن، تاکہِ اورٕ اگر کانٛہہ لَژھ یی، سۄ رَٹہِ یِمَن کٕچَن کُن، بیٚیہِ پَکہِ نہٕ یہِ آب زورٕ کینٛہہ، یہِ نِیہِ نہٕ اَتھ بیلِس پانَس سۭتۍ کینٛہہ۔ بیٚیہِ اگر دۄہلہِ آسہِ کُنہِ ساتہٕ، دَپان چھِ، ہے، اَتھ چھِ تھٔجوانَس تھوڑا پرٛابلِم گٔمٕژ کینٛہہ، دَپان چھِ دۄہَس دِس تاپھ، پَتہٕ ترٛٲیزِ شامَن سۄکھ بُل ہیوٗ آب۔ گوٚو، بہٕ کیٛاہ اوسُس وَنان؟ یِم شُرۍ آے تہٕ یہِ کھۄڈ اوس اَتہِ کھٔنِتھ۔ یہِ کھۄڈ کھنن وول اوس اُستاد تہٕ یہِ کھۄڈ پُرن وٲلۍ ٲسۍ۔ غلطی گٔے یِم مےٚ وننس منٛز، یِم ما چھِنہٕ شُرۍ کینٛہہ۔ یِم شُرۍ چھِ کران کٲم، چھِ أمِس اُستادس کُن دھیان تھٲوِتھ، یہِ چھُ برونٛٹھ کُن پرناوان، یِم چھِ لیکھان، یہِ چھُ پرناوان، یِم چھِ پران، یِم چھِ یاد کران، یِم چھِ لگان، یَتھ أسۍ کٲشِر پٲٹھۍ وَنان گوٹہٕ۔ پتہٕ ییٚلہِ أمِس شُرِس اوس مٔشِتھ گژھان برونٛٹھ کُن، أسۍ ژھیوٚن یا گوٹس پَن۔ گوٚو، أمِس یہِ اَسہِ ترٛوو اورٕ ژیٖٹِتھ، ژٲپِتھ دیُتُس، أمۍ روٚٹ یِہوے ایگزیکٹلی پٲٹھۍ، یِتھ پٲٹھۍ یہِ جانور چھُ یِوان، یہِ چھُ اَنان توٗنٛتہِ منٛز، ترٛاوان چھُ أمِس بَچَس آپہٕ، یَتھ وَنان چھِ۔ یہِ بَچہٕ چھُنہٕ یہِ وٕچھان کینٛہہ، أمۍ اوٚنا مےٚ کیوٚم، أمۍ اوٚنا مےٚ کٕنکہٕ پھوٚل، أمۍ اوٚنا مےٚ کَڑٕ پھوٚل، أمۍ اوٚنا مےٚ مکاے پھوٚل، أمۍ کیٛاہ اوٚن؟ برونٛٹھ ییٚلہِ أسۍ لۄکٕٹۍ ٲسۍ، پَتہٕ ٲسۍ أسۍ یِمَن جانوَرَن ترٛاوان، دَپان ٲسۍ، "یہِ ترٛٲیِو جانوَرَن پھَل نٮ۪برٕ کَنہِ۔" أسۍ ٲسۍ ترٛاوان دانہِ۔ یہِ دانہِ ٲسۍ یِوان، کاو چھُنہٕ دانہِ کھٮ۪وان کینٛہہ، أمِس چھِ توٗنٛتھ بٔڑ آسان۔ ییٚلہِ تُلہِ أمِس کانٛہہ، یہِ گوٚو ہاپت ٲسٕس ریٚیہِ۔ یہِ چھِ ژٔر کھٮ۪وان۔ یہِ چھےٚ دانہِ پھٔلِس تُلان کھڑا یِتھ پٲٹھۍ زیٚوِ منٛز رَٹان، دِوان ٹاس پٮ۪ٹھ ہُہ کِسٕر ژھٕنان نٮ۪بر تہٕ توٚمُل کھٮ۪وان۔ پَتہٕ ٲسۍ ترٛاوان مکٲے، کاو اوس کھٮ۪وان، ژٔر ٲس نہٕ ہٮ۪کان مکٲے کھٮ۪تھ کینٛہہ۔ أمِس چھُ آسان یہِ ڈول لۄکُٹ، أمِس بیٚیہِ ہے یہِ ڈول، أمِس گژھِ گنٛڈ۔ أمۍ مٲلۍ ماجہِ کٔر کٲم، أمۍ تُل یہِ شُر، ترٛووُن درسگاہ، اللہ اللہ خٲر صلاح۔ یہِ آو سکوٗل پٮ۪ٹھ، موج چھِ آسان دِوان نظر گرِ، اَتہِ تاوَن پیوٚو یَتھ، بَجہِ ہن جلدی، یہِ نیرِ ہے ییٚتٮ۪ن، کھیٚیَس بہٕ۔ یہِ چھَنہٕ أمِس درسگاہ ترٛاوان کینٛہہ، یہِ چھِ پَنٕنۍ پِش لوٚتراوان کٲشِر پٲٹھۍ۔ یہِ چھِ دَپان، ہے، مےٚ تُلہِ تھپھ سکوٗل۔ آتھوارِ ییٚلہِ چھُٹی چھِ آسان، موج چھِ آسان دۄہَس ووہ ووڑ کران ماشٹرَن، لیٚکہٕ کران سکوٗلَس، ہے، یِمو تھٲو آتھوار بِدعت چھُٹی، یِمو کھیٚیہِ أسۍ۔ بھائی صاحب، آپ کے بچے ہیں، آپ نے جیسا ان کو بنایا، یہ ویسے ہی ہیں۔ تُہۍ سوٗنٛچِو، تُہۍ چھِو یِوان گھنٹو دۄیو ترٛیٚیو سۭتۍ تام، تُہۍ سوٗنٛچِو تِہُنٛد، یِمن نِش یِم دۄہس 6 گھنٹن چھِ آسان گاشس۔ مٲلِس ماجہِ نِش چھِ آسان یِم زیادٕ ٹایمس، مگر تَتھ منٛز چھِ آسان یِم زیادٕ ٹایمس شۄنٛگِتھ یا چھِ آسان ٹی وی یس کُن۔ أڑِس گھنٹس چھُ أمِس مٲلِس تہٕ ماجہِ پریشان کران، یہِ چھِ کران سکوٗلس تہِ لیٚکہٕ، ماشٹرن تہِ لیٚکہٕ تہٕ وقتس تہِ لیٚکہٕ۔ گوٚو یہِ مول موج کیٛاہ چھُ؟ یہِ مول موج اوس یِڑِ مال۔ أمۍ شُرۍ تہٕ اُستادن کھنیٛاو کھۄڈ، مگر اَمہِ منٛز نیریا کینٛہہ یا نہ نیریا کینٛہہ، سۄ چھَنہٕ أمِس اُستاد سٕنٛز ذِمہٕ وٲری کینٛہہ، سۄ چھِ أمِس مٲلِس ماجہِ ہٕنٛز ذِمہٕ وٲری۔ کیٛازِ؟ 24 گھنٹو منٛز چھِ 4.5 گھنٹہٕ یِوان أمِس اُستادس نِش، مگر ییٚمِس اُستاد سٕنٛز بہٕ وٕنکٮ۪ن کَتھ چھُس کران، أمِس نِش چھُ یِوان أمِس اَکُے گھنٹہٕ۔ سُہ تہِ چھُس یِوان تیٚلہِ، ییٚلہِ أمِس پوٗرٕ دِل آسہِ مطمئن، او، آز نیرٕ بہٕ درسگاہ۔ اگر یہِ ماتامال گوٚو یہِ شُر، ماسہِ نِش گوٚو، پۄپھِ نِش گوٚو یا سالس گوٚو، ہفتہٕ وادن چھُ آسان اُستاد پرٛاران، دَپان، "یہِ کَتہِ؟" دَپان، "ہے، سُہ چھُ گوٚمُت ماتامال۔" أمِس چھُ باسان، ہے، ییٚلہِ أمۍ 7 دۄہ درسگاہ پھٕٹرٲے، أمۍ آسن پھٕٹرٲومٕتۍ سکوٗل پٮ۪ٹھ تہِ یِم دۄہ۔ مگر نہ، سکوٗلٕچ گٲڑۍ چھِ أمِس ماتامال تہِ یِوان، تَتِکۍ مامتٕرۍ بٲے تہِ چھِ أمِس تٔتھۍ سکوٗلَس پَران۔ أمۍ سٕنٛدۍ مٲلۍ چھِ تھوٚومُت ڈرٛیورَس ؤنِتھ، یہِ کھسہِ 7 دۄہَن ماتامالَے گاڑِ۔ أمِس بَچَس منٛز چھُ یہِ ذہنَس منٛز یِوان، دَپان، اگر قرآن آسہِ ہے نا ضروٗری، تیٚلہِ آسہِ ہے مےٚ پٮ۪وان شامَن گَرٕ گژھُن درسگاہ، پَتہٕ آسہٕ ہا بہٕ شامَن ژیٖرۍ یِوان بیٚیہِ ماتامال۔ یہِ قرآن چھُنہٕ تیوٗت ضروٗری کینٛہہ، یوٗتاہ زَن ہُم کٕم، یوٗتاہ مےٚ برٛٹینِکا سیٖریٖز اِنٛگلِش چھُ ضروٗری، یوٗتاہ مےٚ تُغلق سیٖریٖز چھُ ضروٗری، یوٗتاہ مےٚ گُلِستانِ اُردو چھُ ضروٗری، یوٗتاہ مےٚ سوشل سٹڈی چھُ ضروٗری۔ تیٚلہِ اگر قرآن تہِ آسہِ ہے ضروٗری، تیٚلہِ دَپہِ ہے مےٚ مول، ہو، أکسٕے دۄہَس گٔژھۍ زِ ماتامال، پَتہٕ چھُے درسگاہ گژھُن۔ کانٛہہ مولا ؤتھتن تھوٚد، اللہ تعالیٰ سُنٛد ناو ہٮ۪تھ دٔپتن، مےٚ چھِ پننِس شُرِس چپاتھ لٲجمٕژ اَمہِ موٗجوٗب، تٔمۍ پھُٹرو درسگاہ اکھ دۄہ۔ یا مےٚ چھُ پننہِ خاندارنہِ تیزر کوٚرمُت، أمِس لیٚکھ کٔرمٕژ۔ تِکیٛازِ اکثر چھُ خاندار پتہٕ خاندارنہِ لیٚکھ کران، ییٚلہِ نہٕ شُر سیوٚد آسہِ، دَپان چھِس، "ژےٚ کوٚرُتھ یہِ دربٕدر"، ییٚلہِ زن نہٕ تٔمۍ سٕنٛدِس اتھس منٛز کِہیٖنۍ چھُ۔ تٔمۍ سٕنٛدِس اتھس منٛز چھُنہٕ کٕہٕنۍ تربیت، أمۍ سٕنٛدِس چھُ مٲلۍ سٕنٛدِس اتھس منٛز۔ ییٚلہِ سُہ ناکام چھُ گژھان، سُہ چھُ پتہٕ سٲرٕے ناکٲمی انان تہٕ لدان أمۍ سٕنٛزِ ماجہِ بارِ، أڑہن ژھٕنان ماتامالن تہِ بارِ پتہٕ کھٲلِتھ، یِتھے کوٚر ماتامالو خراب۔ سُہ چھُ پنٕنۍ ناکٲمی ہُمۍ سٕنٛدٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ ترٛاوان۔ اگر یہِ شُر، اگر مول موج، مول گوٚو ڈیوٹی، یہِ آو شامن واپس، أمۍ وُچھ یہِ شُر گِنٛدان نٮ۪برٕ کَنہِ، أمۍ ووٚن پننہِ خاندارنہِ، "یہِ اوسا سکوٗل؟" اگر یہِ دَپٮ۪س نہ، ہُہ دَپٮ۪س کیٛازِ، دَپٮ۪س أمۍ مون نہٕ گژھنُے، أتھۍ پٮ۪ٹھ ترٛایہِ أمِس خاندار۔ دَپٮ۪س، "ژٕ کَرِہَن یہِ دربٕدر۔" زانٛہہ ووٚنا کٲنٛسہِ خاندارن خاندارِ، ییٚلہِ سُہ واپس آو، أمِس اوس 4 بجہِ درسگاہ گژھُن، یہِ گٔیاوا؟ نہ، کینٛہہ وَنٮ۪س نہٕ۔ ییٚلہِ یہِ شُر چھُ أمِس وَنان، "پاپا، فیٖس دِ درسگاہ خٲطرٕ"، دَپان چھُس، "کوٗتاہ چھُے؟" "50 رۄپیہِ۔" نہ، یِمن کیٛاہ گوٚو؟ 50 رۄپیہِ نہ، برونٛٹھ ٲسۍ توٚملہٕ مۄٹھا دِوان، تٔتھۍ پٮ۪ٹھ اوس چلان درسگاہ۔ 50 رۄپیہِ کَتھ لَگن یِمن؟ کیٛازِ؟ یُس یہِ مولوی صٲب چھُ، یہِ چھُ فرشتہٕ، أمِس ما چھِ بۄچھِ لگان؟ بیٚیہِ چھُ أمۍ سُنٛد ٹایم یِتھَے پٲٹھۍ، أمِس ما چھِ کِہیٖنۍ کٲم، یہِ چھُ بیکار بِہِتھ، أمِس چھُ بیکار بِہِتھ پرناوِ اوٗرۍ۔ یہِ قرآن چھُنہٕ وتھرِتھ پتھرِ کینٛہہ۔ بہٕ چھُس کران یِمن مولوی صٲبن تہِ گُزٲرِش، ییٚمِس نہٕ یہِ ویان آسہِ، أمِس گژھِ نہٕ یہِ أمۍ سٕنٛدِس میادس منٛز، أمۍ سٕنٛدِس دِلس منٛز والنٕچ کوٗشِش کرُن کینٛہہ۔ کیٛازِ؟ یہِ چھِ اَتھ قرآنِ مُقدس کِس اِکرامس تہٕ اَمہِ کِس تقدُسس سۭتۍ بے حُرمتی۔ یعنی أمِس مٲلِس ماجہِ چھُ باسان، یِم یِن مےٚ ہلم دٲرِتھ دروازس پٮ۪ٹھ تہٕ مہربٲنی کٔرِتھ ژٕ پرناو۔ نہیں پڑھانا چاہ رہا ہے، کوئی ضرورت نہیں ہے۔ کیوں؟ کیونکہ جب وہ باپ، جب وہ ماں کل قبر میں پہنچے گی، پھر اس کو آٹے اور دال کا بھاؤ معلوم ہو جائے گا۔ کیونکہ وہ پھر وہاں تڑپے گا، ترسے گا کہ میرا بچہ میرے لیے ربنا آتنا فی الدنیا پڑھ لے، لیکن نہیں پڑھ پائے گا، کیونکہ وہ ٹی وی میں بزی ہوگا، کیونکہ وہ سوشل اسٹڈیز میں بزی ہوگا، کیونکہ وہ تولف سیریز میں بزی ہوگا، اور وہ تولف سیریز اور سوشل اسٹڈیز وہاں کوئی کام نہیں آنے والی۔ ییٖتِس کالس نہٕ أسۍ قرآنس وقار دِمو، تیٖتِس کالس یی نہٕ یتھ اُمتس وقار کینٛہہ۔ دوٚیِم کتھ، أمِس مٲلِس ماجہِ ٲس یہِ ذِمہٕ وٲری، یہِ بچہٕ آیاو اورٕ واپس، بہٕ دپہٕ ہا أمِس، تلو، آز کیٛاہ پرنووُکھ ژٕ اُستادن؟ آز پرنووہس بہٕ زبر، آز پرنووہس بہٕ زیر، آز پرنووہس بہٕ حرکات کسے کہتے ہیں، آز پرنووہس بہٕ ادغام، آز پرنووہس بہٕ اقلاب۔ یہِ دپہِ ہے أمِس، او، مےٚ نہ یہِ پَیی، یہِ کیٛاہ مطلب، یہِ تار ژٕ مےٚ فِکرِ، اَمیُک مطلب کیٛاہ گوٚو؟ نہ، مٲلِس ماجہِ ییٚلہِ وَنان، ہے، ژٕ اوسُکھ کمزورٕے، تۄہہِ نے اوسوٕ نہٕ گرِ تیوٗتاہ طاقتٕے، ژےٚ کیٛازِ چھُتھ ترٛوومُت یہِ آکسفورڈ سکوٗلس یہِ شُر؟ تَتے چھِ 900 رۄپیہِ فیٖس رٮ۪تس۔ یہِ چھُ دَپان، ہَتو، مےٚ کیٛاہ با روٗد یہِ أچھ گاش کَمٕے، مےٚ پوٚر نہٕ یہِ دُنیٲیی تعلیٖم کینٛہہ، مگر بہٕ چھُس دَپان، اگر مےٚ پانَس خوٗن تہِ پیٚیہِ کَرُن، یہِ بَچہٕ کیٛاہ با گوٚژھ پَرُن۔ گوٚو، یہِ چھُ کَران کوٗشِش، یہِ نہٕ مےٚ میلیو کینٛہہ، تہِ گوٚژھ أمِس میٛٲنِس بَچَس میلُن۔ جزاک اللہ، نورٌ علیٰ نور۔ ہے، ژٕ وَن تہٕ مےٚ اَکھ کَتھ، راتھ ہے ٲس مسجد منٛز جماعت پَرناوٕنۍ، تَتہِ ہیوٚک نہٕ کٕہٕنۍ جماعتَس برونٛٹھ کَنہِ کھٔسِتھ نٮ۪ماز پَرناونہٕ خٲطرٕ، ژٕ پَرنٲیزِ۔ یہِ دَپان، ہَتو، بہٕ ما زانہٕ یہِ، یہِ کار ما زانہٕ بہٕ، مےٚ چھُنہٕ قرآن تیوٗتاہ یادٕے، اَتہِ اگر غلط گٔیاو کینٛہہ تہٕ پَتہٕ دَپن ہے أمۍ پوٚر غلط۔ اچھا، گوٚو اِنسانَس چھُ باسان، أمۍ چھُنہٕ پانہٕ قرآن پوٚرمُت کینٛہہ، أمِس آسہِ دَگ أنٛدٕرۍ کِنۍ، میون شُر گوٚژھ پَرُن، مگر نہیں۔ یہِ چھُ دَپان، ییٚلہِ نہٕ مےٚ پوٚر تہٕ یہِ کَتہِ پَرِ؟ ہَتو، أسۍ چھِ سٲری ہی۔ ہَتو، ژےٚ دوٚپُتھ، مےٚ چھُس نہٕ سکوٗلٕے گوٚمُت، مےٚ ترٛوو یہِ اَوَے سکوٗل۔ ییٚلہِ نہٕ ژےٚ قرآن چھُتھ پوٚرمُتُے، ژےٚ کیٛازِ چھےٚ نہٕ یِہوٚے دَگ أنٛدٕرۍ کِنۍ؟ اَتھ کرٛیٚہنہٕ مازَس کیٛازِ ؤژھٕے نہٕ ژےٚ دَگ؟ ژےٚ کیٛازِ ؤژھٕے نہٕ سۄسراے کرٛیٚہنہٕ مازَس، ہو، بہٕ روٗدُس اَن پَڑھٕے قرآن کِس معاملَس منٛز؟ وۄنۍ اگر یہِ میون شُر پَرِ ہے نا، اللہ رب العزت دی ہے مےٚ اَمیُک اجر۔ بیٚیہِ یِمَن شُرٮ۪ن وَنیٛاو مےٚ اَمہِ برونٛٹھ تہِ، گرِ چھِ آسان موج، گرِ چھِ آسان مول، گرِ چھِ آسان بیٚنہِ، یِمو نہٕ پوٚرمُت چھُ آسان کینٛہہ۔ کم سے کم گوٚژھ کوٗشِش کَرُن، یہِ بَچہٕ، یہِ گوٚژھ أمِس مٲلِس ماجہِ الحمد شریٖف یاد کَرُن۔ تِکیٛازِ الحمد شریٖف چھُ سُہ چیٖز، ییٚمہِ وَرٲے نہٕ نٮ۪ماز چھَیی۔ گوٚو، الحمد شریٖف چھُ اِنسان سٕنٛزِ زِندگی ہُنٛد سُہ حِصہٕ، یُس أمِس مَرنہٕ کِس دَمَس تام چھُ روزان سۭتۍ۔ اَمہِ موٗجوٗب گوٚژھ مول کَرُن کوٗشِش، موج کَرٕنۍ کوٗشِش، ایٹ لیٖسٹ کَرٕ ہا بہٕ أمِس بَچَس الحمد شریٖف گَری یاد۔ کیٛازِ؟ یہِ چھُ أمِس سُہ گِفٹ، یُس أمِس قیامت کِس صُبحَس تام میٛانہِ طرفہٕ روزِ۔ یہِ چھُنہٕ أمِس الحمد شریٖف ہٮ۪کان یاد کٔرِتھ، تہٕ یہِ کُس مول موج گوٚو؟ ارے، کس بات کا ماں باپ ہے وہ؟ ہے، یہِ زاو نا مےٚ، میٛانہِ یٔڈ منٛز اوس 9 رٮ۪تن، اَمی موٗجوٗب چھَکھ ژٕ موج۔ آز چھِ آسان، تِمن چھِ وَنان ٹیسٹ ٹیوب بیبی۔ شیٖشہٕ گِلاسَس منٛز تہِ چھُ بَچہٕ یِوان تھاونہٕ۔ 9 رٮ۪تن، 9 رٮ۪تۍ چھُ سُہ تہِ زٮ۪وان، کوئی مسئلہ نہیں ہے۔ ماجہِ ہٕنٛز ضروٗرتٕے گٔے ختم۔ ہے، وۄنۍ چھُ مےٚ یہِ یٔڈ منٛز تھوٚومُت، بہٕ چھَس أمِس موج۔ یہِ چھِ کران بَٹٕنۍ تہِ، یہِ چھِ کران کرسچن تہِ، عیٖسٲے تہِ، سِکھ تہِ چھِ ماجی زٮ۪وان، تِم چھِ کَنیو منٛز نیران۔ گوٚو، موج آسُنٕے چھُنہٕ پننِس پانس منٛز کانٛہہ وقار کینٛہہ۔ موج ییٚلہِ آسہِ ہے نا، سۄ گٔژھ آسٕنۍ امام بخاری رحمتہ اللہ علیہ سٕنٛز ہِش موج۔ ہے، ژےٚ اوسُے یہِ شُر، یہِ کیٛازِ گوٚو دربٕدر؟ ہے، أمِس ییٚلہِ ژےٚ چھے پَیی، مول ما چھُسُے؟ مۄنٛڈٕ کٹھ چھُ آسان گنٛڈٕ کٹھ۔ اچھا، یا مۄنٛڈٕ کٹھ چھُ دربٕدرٕے یوت گژھان؟ امام بخاری رحمتہ اللہ علیہ ماجی یوت روٚچھمُت، امام شافعی ماجی یوت روٚچھمُت، امام ابن تیمیہ ماجی یوت روٚچھمُت، امام ربیعۃ الرأی ماجی یوت روٚچھمُت، امام شوکانی ماجی یوت روٚچھمُت، امام ابو حنیفہ ماجی یوت۔ یِمن ٲسۍ نہٕ مٲلۍ، کٲنٛسہِ أکِس اوس نہٕ مول، 2 وُہٕرۍ 3 وُہٕرۍ گٔمٕتۍ یتیٖم۔ یِم گٔے دربٕدر، یِم بنے امام، پننہِ پننہِ فنٕکۍ امام۔ امام ربیعۃ الرأی رحمتہ اللہ علیہ سٕنٛز موج چھِ، ییٚلہِ یہِ زاو أمِس، یہِ ٲس یہِ خاندارِنۍ ییٚمِس ٲس، أمۍ دِتۍ أمِس خاندارن پنٕنۍ 30,000 درہم۔ درہم چھُ آسان سۄنہٕ سُنٛد، 30,000 پونٛڈ کٲشِر پٲٹھۍ۔ أکِس أکِس پونٛڈس چھُ آسان ویلیو لچھن منٛز۔ أمۍ ٲسۍ تقریباً 3 کرور رۄپیہِ۔ دوٚپنس، رٹھ، چھُے حوالہٕ، تھوڑا بہت أمِس شُرِس تہِ ما لگی تہٕ مےٚ چھُ گژھُن جہادس۔ یہِ گوٚو جہاد کرنہٕ خٲطرٕ، جنگ لڑنہٕ خٲطرٕ۔ یہِ آو 30 وُہٕرۍ واپس۔ گوٚو، انسان چھُ سونٛچان، 30 ؤرین آسہِ ہے ماجہِ کٔرمٕژ کٲم، أمۍ آسن فراک یزار أنۍمٕتۍ، سۄنہٕ سیٹ أنۍمٕتۍ، أمۍ آسن أنۍمٕتۍ تِم شیٖشوٗ بانہٕ، أمۍ آسن أتھۍ پٮ۪ٹھ 30,000 مۄکلٲومٕتۍ۔ تی آسہِ نا کوٚرمُت؟ ییٚلہِ یہِ واپس آو، یہِ ژاو مسجد نبویَس منٛز، دوٚپُن، بہٕ پرٕ نٮ۪ماز۔ اَتہِ وُچھ أمۍ لۄکُٹ لڑکہٕ اکھ درس دِوان، 25 وُہُر، 26 وُہُر لڑکہٕ اکھ۔ أمِس وُچھ أمۍ أنٛدۍ أنٛدۍ واریاہ خلق۔ أمۍ ووٚن أکِس نفرس، دوٚپنس، "ہے، یہِ کُس چھُ؟" دوٚپنس، "ژٕ زانہِ ہن نا یہِ، ژٕ چھُکھ نا ییٚتیُک؟" دوٚپنس، "نہ، مےٚ چھَنہٕ پَیی۔" دوٚپنس، "یہِ چھُ امام ربیعۃ الرأی رحمتہ اللہ علیہ۔" دوٚپنس، "یہِ واریاہ لۄکُٹ۔" دوٚپنس، "یہِ چھُ لۄکُٹ، مگر ژےٚ چھیا پتہ أمِس برونٛٹھ کَنہِ کٕم چھِ پران؟ أمِس چھُ برونٛٹھ کَنہِ بِہِتھ امام شافعی رحمتہ اللہ علیہ، سٹوٗڈنٹ چھُ سُہ أمِس، سُہ چھُ أمۍ سٕے نِش درس رٹان۔ أمِس چھُ امام سفیان ثوری بِہِتھ برونٛٹھ کَنہِ۔" أمۍ دوٚپ، "ہے، یہِ زبردست، خبر کس نیک بخت مٲلِس ماجہِ ہُنٛد نیٚچوٗ چھُ یہِ۔" أمِس گوٚو أنٛدٕرۍ کِنۍ، دوٚپُن، "مگر بہٕ لوٚگُس جہادس کُن، اگر مےٚ تہِ آسہِ ہے یہِ اسلٲمی علم پوٚرمُت، بہٕ تہِ ما کرٕ ہا کینٛہہ۔" ییٚلہِ یہِ گرٕ ووت، خاندارِ سمکھیو، اَتہِ کٔرٕن وۄنۍ خٲر پاٹھ باقٕے چیٖز، کالچن چھِ یِم بتہٕ کھٮ۪وان، أمِس پیوٚو یاد، دوٚپنس، "ہے، مےٚ دِژے ژےٚ تِم رۄپیس 30,000، تِم رۄپیس 30,000 درہم دِژے مےٚ، تِمن کیٛاہ کریٛاکھ ژےٚ؟" مگر ہُہ اوس أمۍ أمِس ووٚنمُت، دوٚپنس، "مےٚ وُچھ مسجد منٛز یِتھ پٲٹھۍ۔" یہِ ؤژھٕس، دوٚپنس، "تِمن 30,000 کیٛاہ ہیٚککھ ژٕ أنِتھ؟ ژٕ کیٛاہ چھُکھ دَپان تِمن گوٚژھ مےٚ آسُن؟" دوٚپنس، "بہٕ لاگہٕ ہا تِم تجارتس، کینٛہہ چیٖز کٕنہِ کاربارس لاگہٕ ہا بہٕ۔" دوٚپنس، "یہِ ژےٚ مسجد منٛز وُچھُتھ، اگر ہسا ژےٚ دپہوے سُہ تہِ دِمہوے ژےٚ، یِم 30,000 تہِ گٔیی ژےٚ، تہٕ ہُہ جہادُک ثواب تہِ چھُے ژےٚ، ژٕ کیٛاہ کرکھ؟" دوٚپنس، "امہِ کھۄتہٕ سودا نَے چھُیی نہٕ کانٛہہ۔" دوٚپنس، "یُس ژےٚ مسجد منٛز وُچھُتھ نا درس دِوان، ییٚمِس امام شافعی اوس برونٛٹھ کَنہِ، سُہ چھُ چونُے نیٚچوٗ، سُہ چھُ امام ربیعۃ الرأی، سُہ چھُ چونُے نیٚچوٗ، تِم 30,000 لٔگۍ مےٚ تٔمِس پرنس۔" یہِ تہِ ٲس موجی، مول اوس نہٕ أمِس کینٛہہ، یہِ گوٚو نہٕ دربٕدر کینٛہہ۔ وۄنۍ دَپہِ مول، ہے، أمِس ٲس نہٕ موجی، بہٕ کیٛاہ کرٕ ہا، بہٕ اوسُس دۄہس کھہَس پٮ۪ٹھ بیرٕ لدان۔ بس۔ لاسٹٕچ کتھ۔ بہٕ اوسُس دپان خاص پٲٹھۍ، مےٚ چھا پتہ؟ حضرت خدیجہ رضی اللہ تعالیٰ عنہا، یہِ چھِ مکس منٛزٕے گُزران۔ یِم أہنٛدۍ فرزند، یِم أہنٛدۍ شُرۍ چھِنہ، یِم نبی اکرم صلی اللہ علیہ وسلمس اولاد چھِ، تِم چھِ أمۍ سٕے زٲمٕتۍ۔ تِم کٔمۍ رٔچھ؟ تِم رٔچھ نہ نبی اکرم صلی اللہ علیہ وسلمو پانہٕ۔ موج نے ٲسٕے نہٕ، سۄ مکس منٛزٕے گُزرے۔ مدیٖنس منٛز کُس اوس یِمن شُرٮ۪ن رچھان؟ یِمن یِم باقٕے آسہٕ ماجہِ، تِم آسہٕ یِمن سَکھ ماجہِ۔ تِم آسہٕ یِمن سَکھ ماجہِ کینٛہہ۔ مگر تَمیُک مطلب گوٚو نہٕ یہِ کینٛہہ تِم آسہٕ یِمن سۭتۍ اورٕ تون کران، نہ، تِم آسہٕ الگ۔ تِمن ٲسۍ پنٕنۍ پنٕنۍ حُجرٕ الگ۔ أسۍ چھِ وٕچھان حضرت فاطمہ رضی اللہ تعالیٰ عنہ، حضرت علی رضی اللہ تعالیٰ عنہ گوٚو شہیٖد، حضرت حسین، حضرت حسن، حضرت محسن، حضرت زینب کبریٰ رضی اللہ تعالیٰ عنہ، یِم رٔچھِ نا تٔمۍ ماجہِ یِمن نہٕ مولٕے اوس۔ گوٚو میانہِ وننُک مطلب چھُ، یہِ چھَنہٕ صرف ییٚمہِ سٕنٛزٕے یوت ذِمہٕ وٲری کینٛہہ، یہِ چھَنہٕ صرف مسجد ہٕنٛزٕے یوت ذِمہٕ وٲری، درسگاہٕچ یوت ذِمہٕ وٲری کینٛہہ۔ مٲلِس ماجہِ تُلہِ قیامت کہِ دۄہ تھوٚد گۄڈٕنیتھ، اَدٕ واتہِ ییٚمِس پٮ۪ٹھ وٲرۍ۔ ییٚمِس پرٛژھن ژےٚ کیُتھ پرنٲوِتھ؟ ژٕ اگر یِم گنٹس اوسکھ رٹان، تتھ گنٹس منٛز کۭژاہن اوسُکھ ژٕ پرناوان؟ مٲلِس ماجہِ پرٛژھِ اللہ تعالیٰ، گنٹس ٲسۍ یِم اُستادس نِش، 23 گنٹن ٲسۍ یِم تۄہہِ نِش۔ تِمن 23 گنٹن ہُنٛد حساب ہیٚیہِ اللہ تعالیٰ قیامت کہِ دۄہ مٲلِس ماجہِ۔ أکِس مٲلِس ماجہِ کرِ کھڑا، دَپٮ۪س، "ژےٚ چھے اولاد؟" سُہ دَپٮ۪س، "کھوٚن ٲس تٔمۍ ژھٔڑٕے تھٲومٕژ، بہٕ تُلہٕ ہن کانٛہہ کھۄنہِ، مےٚ اوسُے نہٕ۔" پتہٕ دَپہِ ہُمِس مٲلِس ماجہِ، ییٚمِس ژور ٲسِن سوٗزمٕتۍ، پانٛژھ ٲسِن سوٗزمٕتۍ، ترٛےٚ ٲسِن سوٗزمٕتۍ، زٕ، اکھ اوسُن سوٗزمُت، دَپٮ۪س، "دِ ییٚمہِ سٕنٛزِ کھۄنہِ کُن نظر، أمۍ سٕنٛز کھوٚن ٲس مےٚ خٲلی تھٲومٕژ، یہِ کوٗتاہ اوس تڑپان، مےٚ آسہِ ہا نا، ژےٚ دِژاوُے مےٚ مۄنٛگرے، ژےٚ کیٛاہ کوٚرُتھ أمِس؟" یہِ مُفتی صٲب وٕنۍ ٲسۍ بیان کران، ژےٚ ترٛووُتھ یہِ کٕلبن منٛز، أمۍ ہیوٚچھ ڈانس، یہِ ٲس مٲنٛزِ رٲژ پٮ۪ٹھ ڈابُر ہٮ۪تھ آسان تہٕ ژٕ اوسُکھ تھاوان اجی تالہِ ٹوٗپۍ، اوہو، میٛٲنۍ کوٗر ٲس گٮ۪وان، تٔمۍ تُل راتس تتہِ الکنگاس تُل تٔمۍ راتس، ٹینٹ اوس راتس تٔمۍ تھوٚومُت کھڑا۔ تتھ صُبحس ٲسٕے ژےٚ فرصت، مگر یتھ صُبحس ٲسٕے نہٕ فرصت۔